السلام علیکم پیارے بچو، آج میں تیسری جماعت کے بچوں کو جموں سے سری نگر تک کا تیسرا پارٹ پڑھانے جا رہی ہوں۔ ٹاٹھیو بچو، تۄہہِ پرنو مےٚ پٔتمٮ۪ن دۄن حصن منٛز، یہِ چھُ اَسہِ لیسن، یَتھ ناو چھُ جموں سے سری نگر۔ بچہِ اَتھ چھِ لیکھان پننِس دوستس چِٹھۍ کہِ مےٚ کیٛاہ گوٚو اَتھ سفرس منٛز، سۄ چھِ یہِ اَتھ چِٹھِ منٛز لیکھان پننِس دوستس۔ وۄنۍ پرو أسۍ اَمیُک گوٚبرو ترٛیٚیِم پارٹ اَمیُک۔ زٕ پارٹ پٔرۍ اَسہِ، یہِ پرو أسۍ ترٛیٚیِم پارٹ۔ بسم اللہ الرحمن الرحیم۔ دونوں طرف جنگل تھے، بڑے بڑے درخت، کہیں کہیں برف بھی نظر آ رہی تھی۔ ٹھنڈی ہوا بہت سہانی لگ رہی تھی۔ دَپان چھِس گوٚبرو، دۄشوٕیو طرفو ٲسۍ یِوان مےٚ اَتہِ جنگل تہٕ بٔڑۍ بٔڑۍ کُلۍ ٲسۍ، تہٕ کینٛہہ جایَن ٲس مےٚ یِوان شیٖن تہِ نظرِ۔ بَڑٕ ٹھنڈٕ ہوا اوس تہٕ اَصٕل موسم اوس۔ موہن، تمہیں کیا بتاؤں کہ کتنا مزہ آ رہا تھا۔ جی چاہتا تھا کہ دیر تک وہیں رہوں، لیکن ڈرائیور نے 10 منٹ بعد ہارن بجایا اور بس چل پڑی۔ موہنس ونان پنُن دوست، دپان چھِس، بہٕ کیٛاہ ونے ژےٚ، مےٚ کوتاہ مزٕ آو۔ مےٚ اوس دِل ونان کہِ بہٕ بیٚہمہٕ ہا بیٚیہِ کینٛہہ کالس ییٚتی، مگر ڈرائیورن بجٲو، ٲس بس رُکٲیِتھ اوٚتانیتھ، تہٕ أمۍ بجٲو ہارن۔ کینٛہہ مِنٹو پتے، 10 مِنٹہِ پتہٕ بجٲو أمۍ ہارن تہٕ بس درٛاے اَتہِ۔ سڑک کے دونوں طرف اونچے اونچے درخت تھے۔ بس آرام سے بلندی سے نیچے کی طرف آ رہی تھی۔ کچھ دیر میں بٹوت کا قصبہ آ گیا۔ یہ جگہ پہاڑی کی ڈھلان پر ہے۔ یہاں ایک لمبا بازار ہے، جس میں زیادہ تر کھانے پینے کی دکانیں ہیں۔ کچھ بسیں رکی ہوئی تھیں۔ مسافر ان دکانوں میں بیٹھ کر کھانا کھا رہے تھے۔ دَپان چھُ گوٚبرو، ییٚلہِ اَتہِ بس درٛاے تہٕ بس وٲژ، اَتھ سڑکہِ چھِ دُشوَیو طرفہٕ بٔڑۍ بٔڑۍ کُلۍ تہٕ بس چھِ پکان بڑٕ آرام سان اَمہِ بُلندی پیٚٹھۍ۔ تہٕ کینٛہہ ٹایمہٕ پٮ۪ٹھَے وٲتۍ أسۍ أکِس قصبس منٛز، تَتھ قصبس اوس ناو بٹوت۔ یہِ چھِ أکِس پہاڑس پٮ۪ٹھ تہٕ اَتہِ چھِ اکھ بوٚڑ بازر اکھ۔ اَتہِ کیٛاہ چھِ؟ زیادٕ تر کھٮ۪ن چٮ۪نٕکۍ چیٖز۔ تہٕ مُسافِر ؤتھۍ بسہِ منٛز بۄن تہٕ رُکے، گٔے اَتھ بازرس منٛز۔ تہٕ اَتہِ کیٛاہ وُچھ، اَتہِ ٲسۍ کیٛاہ کران؟ کھٮ۪وان چٮ۪وان یِمو دُکانو پٮ۪ٹھ۔ اچھا بچو، خدا حافظ۔